بسم اللہ والحمد للہ والصلاة والسلام علی رسول اللہ نبینا محمد وعلی آلہ واصحابہ اجمعین، اما بعد۔ یہِ چھُ اکھ سوال حض کہِ کینٛہہ لوٗکھ چھِ، بلکہِ کینٛہہ مُسلمان تہِ چھِ، ییٚلہِ نوٚو ؤری چھُ اژان، اتھ پٮ۪ٹھ وِش کران، سٹیٹس تھاوان، سیلبریٹ کران۔ اتھ متعلق کیٛاہ چھُ شرعی جواب حض؟ تہٕ بہٕ کرٕ عرض حض، نوٚو ؤری اژُن، اتھ پٮ۪ٹھ وِش کرُن، سیلبریٹ کرُن، یہِ چھُ یہوٗد و نصرانن ہٕنٛز کٲم۔ نبی صلی اللہ علیہ وسلم فرموو، "من تشبہ بقوم فہو منہم"۔ سنن ابی داؤد، کتاب اللباس۔ ییٚمہِ کُنہِ قومس سۭتۍ مشابہت کٔر، سُہ آسہِ تٔتھۍ سۭتۍ۔ مُسلمانن خٲطرٕ چھُنہٕ یہِ قطعاً جٲیز تہٕ روا، بلکہِ امہِ ؤریُک تقاضہٕ چھُ یہِ، اللہ تعالیٰ ہس گژھِ پٔتمِس ؤری کٮ۪ن گۄناہن معٲفی منٛگٕنۍ، مغفرت منٛگُن، اور آیِن ؤری خٲطرٕ اور آیِن ٹایمہٕ خٲطرٕ گژھِ اللہ تعالیٰ ہس ایمان منٛگُن، ایمان کامل منٛگُن، ہدایت منٛگُن اور رٕژ عملہِ ہُنٛد توفیق منٛگُن۔ یتھ موقعس پٮ۪ٹھ، اللہ تعالیٰ بچٲیِن، والعیاذ باللہ، ڈسکو کرٕنۍ، ڈانس کرٕنۍ، رقص کرُن، میوٗزک یا خلط ملط، نعوذ باللہ، غٲرس سۭتۍ مِلُن، یا غٲرس تحفہٕ دیُن وغیرہ، یہِ سورُے چھُ حرام۔ یہِ حض یہِ بڑٮ۪ن گۄناہن منٛز۔ اللہ تعالیٰ رٔچھِنۍ أسۍ یِتھِ عیٲشی نِش، یِژھِ غفلت نِش، یا کُنہِ غٲرس سۭتۍ مِلُن، یا وِش کرُن، یا ٹاس زالٕنۍ، رقص کرُن، یِم اوٚتام تہِ عرض کوٚر، یہِ سورُے چھُ حرام مُسلمانس خٲطرٕ۔ یا یِتھَے کٔنۍ اتھ سۭتۍ کرٕ بہٕ تہِ گُزٲرِش، غٲر مُسلمانن ہُنٛد آسہِ کانٛہہ دۄہ، تتھ منٛز وِش کرُن، سیلبریٹ کرُن۔ مثلاً اوترٕ اوس 25 ڈسمبر، نعوذ باللہ، 25 ڈسمبرس منٛز یہِ نصرانن نِش گژھُن اور تِم تتہِ مِٹھٲے بٲگراوٕنۍ، تِمن وِش کرُن، تِہنٛدِس مُبارک اتھ نام نہاد مُبارکس منٛز شٲمِل گژھُن، مُسلمانس خٲطرٕ چھُ یہِ قطعاً حرام۔ بلکہِ حرامٕے یوت نہٕ کینٛہہ، بلکہِ چھُ یہِ کُفرس تام واتناوان۔ اگر 25 ڈسمبر کانٛہہ مُبارک کرِ، تو بہٕ کرٕ عرض حض، یہِ چھِنہٕ روادٲری کینٛہہ، یہِ چھِ نام نہاد روادٲری۔ اسلام چھُ اخلاقُک دیٖن، رحمتُک دیٖن، یہِ مِلنسٲری ہُنٛد دیٖن۔ اسلامس منٛز چھِ روادٲری ہٕنٛدۍ پنٕنۍ اصوٗل تہٕ قواعد۔ امیُک معنی گوٚو نہٕ کُفرس دِمو ساتھ أسۍ۔ 25 ڈسمبر اگر کانٛہہ مُبارک کرِ، نعوذ باللہ، کٲنٛسہِ نصرٲنِس، امیُک معنی گوٚو نعوذ باللہ، سٲری پٔرِو نعوذ باللہ، اللہ تعالیٰ ہن چھُ نعوذ باللہ امہِ دۄہ نیٚچوٗ زامُت عیسیٰ علیہ السلام۔ یہِ چھُ کُفر حض۔ اللہ تعالیٰ فرمان، زٔمیٖن آسمان پھٕٹِن، یہِ پہاڑن گٔژھِن چکنا چوٗر، ان دعوا للرحمن ولدا۔ یِم چھِ وَنان اللہ تعالیٰ چھُ نیٚچوٗ۔ لقد جئتم شیئا ادا۔ تۄہہِ ہسا کٔرٕو اکھ واریاہ بُرٕ کتھ۔ تو مُسلمانن خٲطرٕ چھِ یِم چیٖز حرام، برتھ ڈے مناوُن یا نٔیِس ؤریَس پٮ۪ٹھ وِش کرُن، یہِ حض یہِ، اتھ منٛز میوٗزک، میوٗزک چھُ پننہِ جایہِ حرام ٲستی، خاص کر یِمن دۄہن پٮ۪ٹھ، یہِ سورُے چھُ حرام۔ بہٕ کرٕ گُزٲرِش اُمتس، اللہ تعالیٰ ہس کھوژُن، اللہ سبحانہ و تعالیٰ سٕنٛدِس دیٖنس، رۄب سٕنٛدِ دیٖنٕکۍ شعائر، تِمن عزت و احترام کرُن اور عیٲشی نِش، یہِ حض امہِ نام نہاد، یہِ چھُنہٕ انجایمنٹ کینٛہہ۔ اسلام چھُ ہیٚچھناوان اَسہِ انجایمنٹ، مگر تتھ چھُ پنُن طریٖقہٕ تہٕ ضوابط۔ یہِ چھُنہٕ انجایمنٹ۔ انجایمنٹ گوٚو نہٕ سُہ یتھ یہِ حرام آسہِ، یُس ایذا آسہِ بیٚکِس خٲطرٕ، یتھ منٛز اللہ تعالیٰ ناراض گژھِ، یتھ منٛز شرم و حیا تہٕ عفت روزِ، سُہ چھُنہٕ انجایمنٹ قطعاً کِہیٖنۍ۔ بہٕ کرٕ گُزٲرِش سٲرسٕے، سارنٕے کرٕ بہٕ گُزٲرِش، اُمتس کرٕ بہٕ گُزٲرِش کہِ اللہ سبحانہ و تعالیٰ گژھِ رٲضۍ تھاوُن، قرآن و سُنت گژھِ ہیٚچھُن، سمجھُن، اتھ پٮ۪ٹھ گژھِ عمل کرٕنۍ۔ أتھۍ منٛز چھُ سون نجات، آبٲدی دُنیاہس تہٕ ٲخرتس منٛز۔ مولوی صٲب، وٕنکیٚس چھِ واریاہ ٹوٗرِسٹ یِوان، یُس حض نِو ییرَس پٮ۪ٹھ گُلمرگ وغیرہ، تَتہِ چھِ پَتہٕ واریاہ مُسلمان بٲے تَتھ منٛز شریٖک گژھان، میوٗزِک آسان یا راتَس چھِ آسان ہُشارَے تَتھ منٛز۔ یِتھَے کٔنۍ اگر ٹوٗرِسٹ نیٚبرٕ یی کانٛہہ، بہرحال تِم چھِ مہمان اَسہِ، تِمن مہمان نوٲزی کرٕنۍ، یہِ حض یہِ اِنسٲنی تِمن مہمان نوٲزی کرٕنۍ۔ الحمدللہ، یہِ قوم چھُ ہمیشہِ مہمان نواز روٗدمُت۔ مہمان نوٲزی چھِ اَسہِ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز تعلیٖم تہٕ تربیت۔ یُس اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان آسہِ، ٲخرتس پٮ۪ٹھ ایمان آسہِ، تٔمِس گژھِ مہمانس عزت کرُن۔ بہرحال، البتہ اتھ منٛز یتھ ؤری کِس وِشس منٛز تِمن سۭتۍ شٲمِل گژھُن، شریٖک گژھُن، تِہنٛدِس غلطس سۭتۍ، تِہنٛدِس رنٛگس منٛز رنٛگیٖن گژھُن، یہِ چھُ بالکل غلط مُسلمانس خٲطرٕ۔ اللہ تعالیٰ فرمان، ییٚتہِ جایہِ اسلامس آسہِ، قرآن سُنتس آسہِ مذاق یِوان کرنہٕ، تتٮ۪ن ٲسۍزیو نہٕ تُہۍ بیٚہوان، تیٚلہِ بٔنِو تُہۍ تِمنٕے ہٕنٛدۍ پٲٹھۍ۔ بہرحال، مہمان نوٲزی چھِ کرٕنۍ، البتہ یتھ دۄہس منٛز شٲمِل گژھُن تِمن سۭتۍ، یہِ چھُنہٕ قطعاً درست تہٕ قطعاً جٲیز مُسلمانس خٲطرٕ کینٛہہ۔ مُسلمان گژھِ اللہ تعالیٰ ہس کھوژُن، اللہ تعالیٰ سٕنٛدِس عذابس تہٕ عقابس گژھِ کھوژُن۔ بیٚیہِ موت ہیٚکہِ کُنہِ تہِ وِزِ یِتھ۔ سون موت گژھِ فرما بردٲری منٛز، وفادٲری منٛز گژھِ یُن۔ ولا تموتن الا وانتم مسلمون۔ اللہ تعالیٰ فرمان، تُہۍ مٔرزیو نہٕ مگر مٔرزیو مُسلمان۔ اہن حض۔ تو بہٕ کرٕ بیٚیہِ اَکہِ پھِرِ گُزٲرِش، ہیپی نِو یِیَر، یہِ وِش کرُن، سیلبریٹ کرُن، یہِ چھُ غلط بالکل۔ اتھ گژھِ قطعاً پرہیز کرُن۔ اللہ سبحانہ و تعالیٰ ہس گژھِ کھوژُن۔ یہِ حظ یہِ پٔتمِس گژھِ اللہ تعالیٰ ہس معٲفی تہٕ مغفرت منٛگُن، صحیح توبہٕ کرُن، اور آیندٕ گژھِ اللہ تعالیٰ سُنٛد فرما بردار، تابعدار، رسول رحمت صلی اللہ علیہ وسلم ہُنٛد تابعدار، فرما بردار بنُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔